السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد درس تہٕ تحریر سلسلہٕ برونٛہہ پکناوان چھِ أسۍ موجودٕ ویڈیوَن منٛز مضموٗنی کتاب تُہنٛدِس خدمتس منٛز پیش کران تہٕ از کرو مضموٗنی کتابہِ ہُنٛد ژوٗرِم تہٕ ٲخری قسط پیش۔ پننِس پٔتمِس ویڈیوَس منٛز تُجے اَسہِ مضموٗنی کتابہِ ہٕنٛز یہِ چیٖر۔ وۄنۍ قصہٕ کربلایِکۍ ذٲکرو بے حساب، سپنُکھ نہٕ زانٛہہ تمام مفصل اکھ ظُلما۔ بوٗزُم دٲدۍ خبرا کٔرنم سپار جگرس تمہِ کی پیشن، کٔر سیٚکہٕ رٮ۪وایت أکۍ عٲلمن صاحبِ ہوشن۔ دوٚپُن پرِ کتاب خانہ دۄہ اکہِ اکھ وٲعظا، ہاران خوٗنہٕ آب اوس زٲیرن أکۍ کربلا کوٚرمُت مقاما۔ رٲژ اکہِ ترووُن ڈُلُن روزس اندر تٔمۍ اخلاص کیشن، نیرن توٚتانۍ یوٚتانۍ نہٕ آگہٕ خٲبۍ ریشن۔ اوس ودان زار زار سُہ دوست دار آگہٕ سٕنٛزِ ویرِ۔ گوس بخت بیدار، دیٖدار کریمس نیندرِ۔ تانۍ کریس نوٗرا ظہوٗرا، وُچھُن وُنہِ تس زخمن خوٗن نیران سر تا پا یے۔ ڈیوٗٹھ نہ سروِ قد کمانو، گومُت تس خامہٕ کمرس۔ اوس پکان نمان نمانو، ڈیکس چھۄکھا سرورس۔ سیٖنَے مُبارکس ڈیوٗٹھنس سخت زخما، گوس درہم برہما۔ وُچھنس بیٚیہِ کنہِ رویہِ مُبارکس داغا، زن کبوٗد گوٚمُت آفتاب، گو بیدار دٲر کڑان ودان اماما اماما۔ اوس ودان کوتاہ آسہِ زہر ہوومُت ییٚمہِ کانہٕ نیشہِ۔ امامس قیامت تام یِمے چھۄکھ پوشے۔ اوش ہاران نوٚے فرماوٮ۪س جناب، انکھ نہٕ تاب محبو بوزکھے میون سیتما۔ یِمن چھۄکن تِہُنٛدُے اوٚش سپنم دوا۔ یِم میانہِ دادِ عرشس تِہنٛدِس میانہِ رویہِ شفا بخشے۔ کۭتیاہ ناز تہٕ تیٖرایاں پانس مےٚ انیام آسان زانیو واژم نہٕ کانٛہہ الما۔ اما جگر ژوٚٹُم اکبر شہن العطشے۔ یہِ سوراخ کوٚرمُت تِہنٛدِ تریشہِ تریشے۔ دوستدارو، مےٚ با تیٚلہِ خام گوم، ییٚلہِ پیوم عباس پہلوان گوٗرے۔ محبو سیٚد زہانو، مےٚ روب رو ژۄچہِ ہم تس نارے۔ سُہ اوس کران بایو، بایو پھیران اوس لارِ لارِ۔ ہاے ہاے سُہ مار گوٚو مشک نذیر موژرے۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.